وٕچھ ما چھُ أمِس روزی کنہِ گژھان ژھۄکہِ تہٕ لیاب۔ 15 آلو کٔرۍ مےٚ أمِس، تیٚلہِ تہِ چھَنہٕ یہِ بے شرم وۄتھان۔ اَہنہِ پَتہٕ چھِ دَپان، "نَے موجی، ژےٚ نَے کوٚرُتھ آلو، وۄنۍ پٔرٕکھ بانٛگ، وۄنۍ نَے بیٚہمَے بہٕ روزدَرٕے۔" ژَکہِ چھُنہٕ أمِس بِہُنُے آسان، ژَکہِ چھُ أمِس دۄہلہِ بَتہٕ آسان پھَٹُن۔ اَہنہِ ییٚلہِ نہٕ عادتٕے اوسُکھ، یہِ کیٛاہ روزدَر بیٚہہِ؟ نو راج صٲب لگہِ، نو ژٕ کتھ ووٚتھایکھ؟ نو مےٚ کراے روزی کانہِ یوت آلو۔ نو لگیو ژےٚ چھُے پگاہ گژھُن کامہِ، ژٕ کتھ ووٚتھایکھ؟ نیر لگیو شۄنٛگ ژٕ، شۄنٛگ ژٕ۔ نیر ژٕ تھککھ پتہٕ بیٚیہِ لگی بۄچھِ لگیو ؤنِتھ۔ نیر شۄنٛگ، آز ہے چھِ ییٖتیٛاہ بٔڑۍ دۄہ۔ نَے موج گوٚو کیٛاہ چانہِ لِہاے؟ نَے مےٚ رَٹہِ نا پَگاہ تَتہِ خۄداے۔ سُہ دَپہِ نا مےٚ، "ژٕ ہَٹا کَٹھا نفرا اوسُکھ، ژٕ کیٛازِ بیوٗٹھُکھ نہٕ روزدَر؟" نَے یہِ رمضان چھُ، یہِ چھُ فضیٖلتُک رٮ۪تھ۔ نَے ییٚلہِ نہٕ بہٕ یَتھ منٛز تہِ عبادت کَرٕ، پَتہٕ کَر کَرٕ؟ پَتہٕ چھَکھ نا ژٕ دَپان پَر نٮ۪ماز، پَتہٕ چھُس نہٕ بہٕ پَران۔ یہِ چھُ یِہوٚے موقعہٕ آسان۔ نو راج صٲب لگہِ، نو مےٚ سوٗنٛچے چونُے، مےٚ دوٚپ خبر پَتہٕ ما لگی کامہِ پٮ۪ٹھ بۄچھِ۔ نو وَلو ٹھیٖک ہو چھُ، وَلو أسۍ ہا کھٮ۪مو وۄنۍ سحر تیٚلہِ۔ نو وٕچھ یہِ روزی کَنہِ نہ ؤژھٕے وٕنہِ، وٕچھ ژۄکہِ تَل ما چھُ أمِس آب گژھان۔ وَلہٕ موج، کانٛہہ پَرواے چھُنہٕ، وَلہٕ بہٕ وٕچھَس کَتھ تانَس چھُس تکلیٖف، بہٕ کَرَے تٔمِس آلو، ژٕ تھاو سحر شیٖرِتھ۔ ان سے ملی نظر کہ میرے ہوش اڑ گئے، ہے ہٮ۪کھ نہ ژٕے مےٚ خبر کہ مےٚ یِم دٲدۍ ژَلہِ نٮ۪م۔ بہٕ چھَس دَپان، میٛانہِ خۄدایا، اگرے مےٚ تَمہِ دۄہ اِنڈین آیڈلَس آسہِ ہا ٹرٛاے اَکھ کٔرمٕژ، بہٕ آسہٕ ہا وٕنکٮ۪س بالی وُڈَس سِنٛگَر۔ اَدٕ ہسا بہٕ یِتھِس شِکَستہٕ گَرَس، یِم مےٚ سارسٕے پگہٲے دِہَن کرٛٮ۪کہٕ وۄتھِتھ۔ نہ روزی، نہ ژےٚ مِمی کٔری ییٖتۍ آلو، نہ ژٕ کیٛازِ چھَکھ نہٕ پَتہٕ وۄتھان؟ نہ ؤتھۍ زِ ہا، کھیٚزِ ہا سحرا، اَہنہِ بیٚہہِ زِ ہا روزدَر، أتی سوزِ ہا خۄداے زیادٕ زیادٕ۔ نہ ژٕ چھَکھ نہٕ وۄتھنٕے، ژےٚ چھِ لٔگمٕتۍ سارسٕے پگہٲے ییٚتہِ رِکاڈ بوزٕنۍ۔ نہ حظ کَتہِ ہٮ۪کہٕ بہٕ روزدَر روٗزِتھ؟ نہ حظ تۄہہِ پَیی چھو، پَرُس یِمنٕے دۄہَن اوس مےٚ زُکام تہٕ بیٚیہِ اوسُم کَمرَس دَگ۔ پَتہٕ دوٚپ أمۍ ڈاکٹرَن، "ژےٚ چھُے پھاکہٕ بنٛد، وۄنۍ کَتہِ ہٮ۪کہٕ بہٕ روزدَر بِہِتھ؟" نَے گوٚو کیٛاہ چانہِ ہٮ۪کھَے؟ نَے پَرُس وٕنکٮ۪س اوسُے ژےٚ زُکام تہٕ بیٚیہِ کَمرَس دَگ، تہٕ یُہُس بیٚہکھ نہ ژٕ روزدَر۔ نَے گوٚو کیٛاہ چانہِ ہٮ۪کھَے؟ یہِ گۄناہ چھُے، یہِ کَم ہٮ۪تھ چھَکھ وَنان؟ وٕچھِو، وۄنۍ اگرے بیٚہمہٕ ہا بہٕ روزدَر، پَتہٕ چھُو تۄہہِ تہِ تکلیٖف تہٕ مےٚ تہِ چھُ تکلیٖف۔ وٕچھِو، پَتہٕ اگرے گوٚو مےٚ کینٛہہ، تۄہہِ گژھنو پونٛسہٕ خرٕچ تہٕ مےٚ واتہِ تکلیٖف۔ اس لیے بیٹر چھُ بہٕ بیٚہمہٕ ہاوٕے نہٕ۔ استغفر اللہ، استغفر اللہ، کم منحوس کتھ چھکھ کران؟ دپان روزٕ تھاونہٕ سۭتۍ چھِ گژھان ساس بٮ۪مارِ دفع۔ ادٕ چھکھ ژٕ ونان بہٕ گژھٕ روزٕ تھاونہٕ سۭتۍ بٮ۪مار؟ خۄدا بچٲونی، خۄدا کٔرنی پننی حفاظت۔ وٕچھ کم کتھ چھکھ کران، خۄدا کٔرنی ہدایت۔ وٕچھِو، وۄنۍ بیٚہمہٕ ہا بہٕ روزدَر، مگر مےٚ چھِ پَتہٕ صُبحَس لَگان بیٚیہِ 9 بَجہِ بۄچھِ۔ مےٚ کَرے دۄیہِ ترٛیٚیہِ لَٹہِ ٹرٛاے، بہٕ چھَس نہٕ ہٮ۪کان روزدَر بِہِتھ۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ تُہی ؤنِو مےٚ۔ اَدٕ ژٕ کیٛاہ ہیٚکَکھ روزدَر بِہِتھ؟ ژےٚ ییٚلہِ بَتہٕ دی چھَس کُن کَلہٕ روزی، ژےٚ ییٚلہِ تُکنَتھٕے یوت کَلہٕ ٲسٕے آسان، بہٕ کَرٕ وَسَتھ تہٕ بہٕ کَرٕ پھَٹہٕ۔ نہ، ژٕ کیٛاہ ہیٚکَکھ پَتہٕ روزدَر بِہِتھ؟ تُل، یہِ خۄش گژھی تہِ کَر، بہٕ گژھٕ، بہٕ کھٮ۪مہٕ پانَس زَہر، خۄداے کٔرنی ہدایت۔